السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میٲنۍ کٲم چھِ تۄہہِ برونٛٹھ کنٮ۪تھ یہِ حدیث شریف تھاوُن تہٕ تُہنٛز کٲم چھِ یہِ ویڈیو شیئر کرُن۔ اتھ دِیِو اجر حضرت زہرا سلام اللہ علیہا تہٕ تسُنٛد بابہٕ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ فرماوان جابر بن عبداللہ الانصاری رضی اللہ تعالیٰ عنہ، اکہِ دۄہ آے تشریف فرما ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، سۭتۍ ٲسِکھ امام حسن مجتبیٰ تہٕ امام حسین شہید کربلا علیہم الصلوۃ والسلام۔ فرموو سٲنۍ ٹٲٹھۍ نبیَن حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس نۄمن بچن، نۄمن حسنین کریمن ہٕنٛدِس محبتُک دعوت دِوان پننِس اُمتس۔ بیٚیہِ فرمووُکھ، بہٕ ہسا چھُس خۄداوندِ کریٖمس برونٛٹھ کنہِ چھِ مےٚ ترٛےٚ دُعا یِہنٛدِس حقس منٛز کٔرمٕتۍ، یِمن منٛز زٕ دُعا قبوٗل سپٕدۍ تہٕ ترٛیٚیِم دُعا قبوٗل سپُد نہٕ کینٛہہ۔ گۄڈٕنیُک دُعا، یا اللہ، یِم تھٲیزٮ۪کھ طیب تہٕ طاہر، یہِ تہِ گوٚو قبوٗل۔ دوٚیِم دُعا، یا اللہ، یِہنٛدۍ اولاد تہٕ یِہنٛدۍ مانن وٲلۍ تھٲیزٮ۪کھ جہنمٕکہِ نارٕ نِش محفوٗظ، یہِ تہِ گوٚو قبوٗل۔ ترٛیٚیِم دُعا، یا اللہ، میٲنۍ اُمت تھٲیزٮ۪ن یکجوٹ یِہنٛدِس محبتس منٛز۔ اتھ آو جواب خۄداوندِ کریٖم سٕنٛدِ طرفہٕ اتھ دُعاہس۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، چٲنِس اُمتس منٛز آسہِ اکھ جماعتھا سُہ یُس یہوٗدٮ۪ن ہٕنٛدۍ پٲٹھۍ، نصارن ہٕنٛدۍ پٲٹھۍ، مجوٗسن ہٕنٛدۍ پٲٹھۍ پننِس پیغمبرس سۭتۍ بے وفٲیی چھِ کران۔ یِم حض کرنَے نہٕ چٲنِس اتھ وعدس وفٲیی کِہیٖنۍ۔ تہٕ مےٚ چھُ قسم کھیوٚمُت، یہِ چھُ فرماوان حضرت ذاتِ پاکِ اللہ، مےٚ چھُ قسم کھیوٚمُت، یُس حسنین کریمن سۭتۍ محبت کرِ نہٕ، بہٕ کرٕ نہٕ تِمن کُنتھ پگاہ رحمتُک نگاہ تہٕ یِہنٛدِ خٲطرٕ جہنم آسہِ۔ دوستو، کیا میں آپ کو نہ بولوں حضرت علی کی شان؟ میرے نبی صلی اللہ علیہ وسلم نے فرمایا، علی کو میرے ساتھ وہی نسبت جو موسیٰ کو ہارون کے ساتھ، مگر میرے بعد اب کوئی نبی آنے والا نہیں ہے۔ حضرت ہارون علیہ السلامس یۄس نسبت حضرت موسیٰ علیہ السلامس سۭتۍ ٲس، حضرت موسیٰ علیہ السلامس ییٚلہِ آو وننہٕ قرآن پاکس منٛز کہِ ژٕ گژھ سا فرعونس دعوت ہٮ۪تھ کہِ کامیٲبی ہٕنٛز سیٚز وتھ چھےٚ یِہوٚے کہِ رۄبس روٚس چھی نہٕ کانٛہہ عبادتس لایق، مےٚ مان تٔمۍ سُنٛد رسوٗل، مےٚ پتہٕ پتہٕ پکھ، کامیٲبی سیٚز وتھ تہٕ سربُلندی چھے۔ اور حضرت موسیٰ علیہ السلامن کوٚر عرض، اے میانہِ رۄبہٕ، حضرت ہارون بناوتن مےٚ اکھ شانہٕ پھیوٚک اکھ، اکھ نٔر اکھ بناوتن مےٚ، اور یہِ روزِ ہے مےٚ قدمس قدمس سۭتۍ سۭتۍ، یہِ بنہِ ہے میانہِ خٲطرٕ اکھ سہوٗلیت، آرام تہٕ راحت۔ تہٕ رب العالمیٖنن کوٚر یہِ قبوٗل۔ حضرت ہارون علیہ السلامس تہٕ حضرت موسیٰ علیہ السلامس آو پتہٕ وننہٕ، گٔژھِو سا فرعونس، دِیِو سا حقٕچ دعوت۔ اور ییٚتہِ فرموو کائناتٕکۍ رہبر تہٕ رہنما، تُہنٛدۍ تہٕ میٲنۍ شفیق تہٕ رفیق نبی رحمت صلی اللہ علیہ وسلم، کہِ حضرت علیس تہِ ہسا چھےٚ مےٚ سۭتۍ سۄے نسبت۔ حضرت علی اوس بایہِ بویی، شانہٕ بے شانہٕ اوس، غمس منٛز، خوشی منٛز، پرٛٮ۪تھ کُنہِ مرحلس منٛز اوس نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ سۭتۍ۔ خاموش، ہٮ۪س تہٕ ہوش کٔرِو، پانہٕ ؤنۍ چھِو تُہۍ تیزر کران، بَڑِ کران، تُہۍ فرقہٕ بٲزی چھِو۔ یہِ نہٕ تُہۍ قدم زیٹھرٲیِو اہل البیتس خلاف کانٛہہ کتھ کٔرِو، ییٚمہِ سۭتۍ ایمان نِش نٮ۪بر گٔژھِو۔ تۄہہِ ہٮ۪کنو پانہٕ ؤنۍ اختلاف ٲسِتھ، تُہۍ کتہِ روٗزِو اختلافو روٚس؟ تُہۍ کٔرنو خۄدایَن لڑایو خٲطرَے پٲدٕ، مگر اہل البیتٕچ شان، بُلندی، عزت، مقام ساروی کھۄتہٕ اعلیٰ۔ سٲنِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس گرانس منٛز مُتعلق ٲسۍزیو ہٮ۪س تہٕ ہوش کران۔ تۄہہِ لگیو نہٕ پَیی، تُہۍ گٔژھِو ایمان نِش نٮ۪بر، تۄہہِ آسیو نہٕ خبرٕے۔